اَسَلامُ علیکُم ناظریٖن، تۄہہِ آسہِ پاے زِ سٲنۍ بَچہِ چھِنہٕ یِتھ کٔنۍ نہ چھِ بَتہٕ کھٮ۪وان نہ چھِ ٹھوٗل کھٮ۪وان نہ چھِ دۄد چٮ۪وان، تہٕ بہٕ ہاوو تۄہہِ کینٛہہ ریسِپیٖز اِنشاء اللہ یِم گژھن سورُے یَتھ منٛز ریسِپیٖزَن منٛز ایڈ، تہٕ سٲنۍ بَچہِ تہِ کھٮ۪ن یہِ واریاہ خوشی سان اِنشاء اللہ، کانٛہہ تہِ سِٹیپ کٔرۍزیو نہٕ مِس۔ تہٕ چلو کَرو بَناوُن ریسِپی گۄڈنِچ شروٗع۔ بِسمِ اللہِ الرحمٰنِ الرحیٖم۔ ییٚتٮ۪تھ کٔرۍ مےٚ ایڈ یَتھ منٛز ٹھوٗل زٕ یَتھ باولَس منٛز، تہٕ یِم چھِ یِتھ کٔنۍ اَسہِ فینٛٹٕنۍ، مِکٕس کَرٕنۍ فوک سۭتۍ یا چَمچہٕ سۭتۍ، تہٕ بیٚیہِ چھِ دۄد اوٚڑ کَپ ضوٚرَتھ اَسہِ۔ تہٕ ییٚتٮ۪تھ نِمہٕ بہٕ بانہٕ، اَتھ منٛز ترٛاو بہٕ تھَنہِ چَمچہٕ اَکھ، ٹھیٖک چھا؟ تہٕ أتھۍ منٛز ترٛاو بہٕ یہِ مِکسچَر ٹھوٗلُک، تہٕ یہِ کَرون أسۍ یِتھ کٔنۍ مِکٕس اَتھ منٛز، یہِ چھُ رَلاوُن کَنٹِنیوٗوَسلی، چھُ اَتھ یہِ سِٹِر کَرُن، تہٕ اَمہِ پَتہٕ چھُ اَتھ دۄد ترٛاوُن تھوڑا تھوڑا، ٹھیٖک چھا؟ دۄد چھُنہٕ اِکوَٹَے ترٛاوُن کینٛہہ، یہِ چھُ تھوڑا تھوڑا ترٛاوُن یُتھُے یہِ ڈرٛاے گژھِ، تہٕ اَمہِ پَتہٕ وٕچھِو تُہۍ یہِ شیپ بَننہٕ پَتہٕ کَرو أسۍ یہِ ٹرٛانسفَر أکِس بالَس منٛز، یَتھ منٛز أسۍ یہِ سٔرٕو کَرو، یہِ ہیٚکِو تُہۍ نان سِٹِک پینَس منٛز تہِ بَنٲیِتھ۔ تہٕ یہِ وٕچھِو، یُس زَن یہِ سٕکرٛیمبلٕڈ ایگ بَنیو، یہِ چھُ واریاہ سافٹ، واریاہ نَرم، مَزٕدار، یہِ ہیٚکِو تُہۍ آرام سان بَچَس دِتھ، تہٕ یہِ چھُ ہٮ۪لدی تہِ تہٕ یہِ چھُ مَزٕدار تہِ۔ تہٕ کَرو بیٛاکھ ریسِپی شروٗع، اَتھ منٛز چھِ اَسہِ نِنۍ کیل، ٹھوٗل تہٕ بیٚیہِ یہِ کٕنکوٹ، ٹھیٖک چھا؟ ییٚتٮ۪تھ نِمہٕ بہٕ اَکھ کیل، یہِ چھُ ریشیو برابر تھاوُن، اگر أسۍ زٕ کیلہٕ نِمو تیٚلہِ چھِ نِنۍ زٕ ٹھوٗل، ییٚتٮ۪تھ نِمہٕ بہٕ اَکھ کیل، یہِ کَرُن گۄڈنٮ۪تھ میش، ٹھیٖک چھا؟ اَکھ کیل تہٕ اَکھ ٹھوٗل چھُ کٲفی اَتھ منٛز، ٹھیٖک ہے؟ تہٕ یہِ کَرُن اَتھ سۭتۍ مِکٕس، اَتھ تہِ بَنٲو یِتھَے کٔنۍ اَکھ مِکسچَر، کیل تہٕ ٹھوٗل کوٚر مےٚ ایڈ، ٹھیٖک چھا؟ یہِ چھُ خیال تھاوُن۔ تہٕ اَتٮ۪تھ چھُ بیٚیہِ ایڈ کَرُن اَسہِ کٕنکوٹ، یُس زَن مےٚ تھوٚمُت اوس زٕ چَمچہٕ ٹوٹَل، ٹھیٖک چھا؟ یِم لۄکچہِ چَمچہٕ سۭتۍ چھِ اَسہِ زٕ چَمچہٕ ایڈ کَرٕنۍ، تہٕ یہِ ییٚتہِ چھُ اَکھ مِکسچَر بَناوُن، اَکھ ٹٮ۪کسچَر، اَمیُک گژھِ یِتھ کٔنۍ یُن، اَتھ چھُنہٕ زیادٕ یا کَم ترٛاوُن کیٚنٛہہ، ٹھیٖک چھا؟ ریشو گژھِ برابر تھاوُن۔ تہٕ اَمہِ پَتہٕ نِمہٕ بہٕ اَکھ نان سِٹِک تٲو، تہٕ یہِ تھاو بہٕ یَتھ گیسَس پٮ۪ٹھ، تہٕ وۄنۍ ترٛاوو أسۍ یہِ بیٹَر، یُس زَن بَنوو اَسہِ، یہِ ترٛاوو أسۍ یَتھ تایہِ پٮ۪ٹھ، تہٕ یہِ چھُ یِتھ کٔنۍ پھٲلاوُن تھوڑا، تہٕ بیٛاکھ ترٛاو بہٕ أتھۍ پٮ۪ٹھ، یِم پین کیک گژھن ریڈی أکِس مِنٹَس منٛز، اَتھ چھُ ٹھانٛڈ تھاوُن دِتھ، تہٕ یہِ وٕچھِو تُہۍ اَکھ مِنَٹ گٔژھِتھ یِم کِتھ کُک چھِ گٔمٕتۍ، الحمدُاللہ۔ تہٕ یہِ کَرُن دٔیمہِ سایڈٕ تہِ کُک، تھوڑا گژھِ یہِ اَصٕل پٲٹھۍ یہِ پۄختہٕ گژھُن، تہٕ اَمہِ پَتہٕ وٕچھِو تُہۍ یہِ کوٗتاہ سافٹٕے پین کیک ریڈی چھُ، مَزٕدار تہِ چھُ تہٕ ہٮ۪لدی تہِ چھُ، ٹھیٖک چھا؟ ہیٚکِو تُہۍ شُرۍ ہیٚتنِس بَچَس تہِ دِتھ، ٹھیٖک چھا؟ یہِ چھُ واریاہ سافٹ، یہِ چھُنہٕ کانٛہہ تہِ اَتھ منٛز ہٮ۪لٕتھ ہَزاڈ۔ تہٕ وۄنۍ یُس زَن بہٕ اَتھ منٛز یہِ شہد ترٛاوٕ، یہِ چھُنہٕ یہِ چھُ وٲرۍ سٕنٛدِس بَچَس ہیٚکِو تُہۍ دِتھ، کیونکہِ بہٕ چھَس یہِ وٲرۍ سٕنٛدِس بَچَس خٲطرٕ بَناوان، ماچھ ہیٚکِو تُہۍ وٲرۍ سٕنٛدِس بَچَسٕے دِتھ، ٹھیٖک چھا؟ تہٕ یَتھ ترٛوو مےٚ یہِ شہد، بہٕ چھَس ایز پٔر ڈاکٹر رِکَمَنڈیشَن وَنان، کیٛازِکہِ مےٚ چھِ پَنٕنۍ تہِ اٮ۪کٕسپیٖریَنٕس، تہٕ اَمہِ موٗجوٗب چھُ یہِ ترٛاوُن وٲرۍ سٕنٛدِس بَچَس، توٚتَتھ تانۍ چھُنہٕ کھنٛڈ نوٗن تہِ دیُن بَچَس کیٚنٛہہ، ٹھیٖک چھا؟ تہٕ وۄنۍ بَناوو أسۍ بیٛاکھ ریسِپی، یَتھ منٛز چھِ اَسہِ نیُن توٚمُل تہٕ بیٚیہِ یہِ گازٕر، گازٕر چھِ صاف کٔرِتھ یِتھ کٔنۍ نِکراوٕنۍ، تہٕ یہِ ترٛاوَن بہٕ یِتھ کٔنۍ أکِس کُکرَس منٛز، پرٛیشَر کُکرَس منٛز، تہٕ اَتھ ترٛاو بہٕ یہِ توٚمُل صاف کٔرِتھ چھٔلِتھ، ٹھیٖک چھا؟ یہِ کَرَن بہٕ أتھۍ سۭتۍ ایڈ، تہٕ یوٗتاہ زَن مےٚ توٚمُل نیوٗ، اَمہِ کھۄتہٕ زٕ حِصہٕ چھُ نیُن اَسہِ آب، ٹھیٖک چھا؟ دو گُنا چھُ اَسہِ نیُن آب، یہِ وٕچھِو تُہۍ، یہِ کَرٕ بہٕ أتھۍ منٛز ایڈ، تہٕ اَمہِ پَتہٕ چھُ اَتھ اَسہِ منٛز ترٛاوُن تھوڑا زیٖر پاوڈَر، ٹھیٖک چھا؟ یہِ چھُ روسٹِڈ زیٖر پاوڈَر، تہٕ یہِ ترٛاو بہٕ اَتھ سۭتۍ، اگر تُہۍ بَچہِ وٲرشُن چھُ یا وٲرشِن کھۄتہٕ زیادٕ چھُ، تہٕ تُہۍ ہیٚکِو نُنہٕ پیوٚن تہِ ترٛٲیِتھ، تہٕ ضوٚرَتھ چھُنہٕ کیٚنٛہہ، تہٕ یہِ وٕچھِو تُہۍ، یہِ گژھِ سافٹ ییٚتٮ۪ن، کیٛازِکہِ بہٕ ہاوٕ تۄہہِ برونٛٹھ کُن اَتھ کیٛاہ چھُ اَسہِ ایڈ کَرُن بیٚیہِ، تہٕ یہِ وٕچھِو تُہۍ، یہِ گژھِ سافٹ، تہٕ اَمہِ پَتہٕ کَڑَن بہٕ یہِ باولَس منٛز، تہٕ یہِ تہِ کَرَن بہٕ میش، اگر تُہۍ شُرۍ رٮ۪تُن بَچہِ یا ٲٹھ رٮ۪تُن بَچہِ چھُ، تہٕ تٔمِس چھُ میش کٔرِتھ دیُن، تہٕ اَتھ ترٛاو بہٕ کٔڑ، کٔڑ یُس زَن ہٮ۪لدی چھُ، تہٕ یہِ ہیٚکِو تُہۍ اَتھ زٕ یا ترٛےٚ چَمچہٕ ترٛٲیِتھ پنٛنہِ حِساب، تہٕ یِتھ کٔنۍ وٕچھِو تُہۍ تیوٗتاہ مطلب مَزٕدار تہِ، ٹٮ۪کٕسچَر تہِ اَمیُک کوٗتاہ سافٹ چھُ، تہٕ یہِ چھُ بَچہِ واریاہ خوشی سان کھٮ۪وان، خاص کر گَرمَس منٛز گژھِ یہِ ریسِپی بَچَن ضٔروٗری دِنۍ، اَمہِ سۭتۍ چھُ بَچہِ کوٗل تہِ روزان، تہٕ بیٚیہِ چھِ یہِ واریاہ نیوٗٹرِشَس تہِ ریسِپی، ٹھیٖک چھا؟ تہٕ اَمہِ پَتہٕ یُس زَن بہٕ بیٛاکھ ریسِپی ہاو تۄہہِ، یہِ چھِ دٔلیاہٕچ، ٹھیٖک چھا؟ اَتھ منٛز چھِ اَسہِ نیُن دٔلیا، یعنی کٕنٕک، یہِ چھُ آسان یہِ پھٕٹرٲیِتھ کٕنٕک، ٹھیٖک چھا؟ یہِ چھُ بازرٕ مِلان، بیٚیہِ چھُ یہِ نابَد نیُن، کھنٛڈ چھُنہٕ ترٛاوُن بِلکُل کِہیٖنۍ، کھنٛڈ گژھِ اٮ۪وایڈٕے کَرُن بَچَن، تہٕ بیٚیہِ چھُ دۄد، ییٚتٮ۪تھ اَکھ کَپ نیوٗمُت مےٚ، بیٚیہِ ٲلہٕ تہٕ بیٚیہِ آب، ٹھیٖک چھا؟ تہٕ وۄنۍ نِمہٕ بہٕ یہِ دٔلیا،
یہِ ترٛاوان بیٚیہِ یَتھ بانَس منٛز یہِ کَران بہٕ تھوڑا روسٹ یہِ چھُنہٕ ضٔروٗری روسٹ کَرُن کینٛہہ بَٹ بہٕ چھَس ییٚتٮ۪تھ کَران اَمہِ سۭتۍ چھُ یہِ جلدی کُک گژھان تہٕ بیٚیہِ ترٛاو بہٕ یِم ٲلہٕ زٕ تہِ أتھۍ منٛز ٹھیٖک چھا وۄنۍ ترٛاوو أسۍ یَتھ آبہٕ گِلاس اَکھ فُل گِلاس ترٛٮ۪ن چَمچَن ٹھیٖک چھا ترٛٮ۪ن چَمچَن ترٛوو مےٚ اَکھ گِلاس آب تہٕ وۄنۍ چھُ یہِ تھاوُن کُک گژھنہٕ خٲطرٕ ٹھیٖک چھا تہٕ اَتھ تھاو بہٕ ٹھانٛڈ دِتھ تقریٖباً گٔے زٕ ترٛےٚ مِنَٹ بہٕ وٕچھِ گۄڈنٮ۪تھ کَرٕ بہٕ یہِ سایڈَن چھُ یہِ لوٚگمُت تہٕ اَمہِ پَتہٕ تھاوو أسۍ بیٚیہِ ٹھانٛڈ اَتھ تہٕ یہِ وٕچھِو تُہۍ پانٛژھ مِنَٹ گٔے تقریٖباً وۄنۍ کَڑٕ بہٕ اَتھ یِم ٲلہٕ نِچَل زٕ ترٛایہِ مےٚ تِم کَڑو نٮ۪بَر تہٕ یوٚتام یہِ آب اَتھ بیٚیہِ گژھِ ڈرٛاے گژھِ تہٕ وۄنۍ ترٛاو بہٕ ییٚتٮ۪تھ گۄڈنٮ۪تھ اَتھ گٮ۪و چَمچہٕ اَکھ یہِ چھُ آپشِنَل یہِ چھُنہٕ ضٔروٗری کینٛہہ تہٕ بیٚیہِ ترٛٲو مےٚ اَتھ یہِ نابَد پھٔلۍ پانٛژھ ٲٹھ اَمہِ سۭتۍ چھِ اَتھ مَزٕ گژھان کھَنٛڈٕ کھۄتہٕ چھِ نابَد بہتر آسان تہٕ بیٚیہِ ترٛوو مےٚ ییٚتٮ۪تھ دۄد ٹھیٖک چھا اگر تُہۍ شیٚرِتنِس بَچَس یا سَتھ رٔٹِن بَچَس چھُ تٔمِس گژھِ نہٕ گٲو دۄد اٮ۪ڈ کَرُن کینٛہہ وٕنہِ کھٮ۪نَس منٛز تُہۍ ہیٚکِو پَتہٕ فارمُلا مِلِک اٮ۪ڈ کٔرِتھ یہِ چھُ پوٗرٕ سافٹ کَرُن پَتہٕ چھُ فارمُلا مِلِک یُس زَن ڈَبہٕ دۄد آسان چھُ یا ماجہِ ہُنٛد دۄد چھُ آسان سُہ ہیٚکِو أسۍ اٮ۪ڈ کٔرِتھ تہٕ بَچَس دِتھ ٹھیٖک چھا تہٕ یہِ وٕچھِو تُہۍ یوٚتانۍ یہِ سافٹ گژھِ اَصٕل پٲٹھۍ یہِ اٮ۪بزاب گژھِ اَتھ منٛز یہِ دۄد توٚتَتھ تام چھُ یہِ کُک کَرُن تہٕ تَمہِ پَتہٕ کَڑون أسۍ یہِ تہِ أکِس بولَس منٛز تہٕ یہِ تہِ چھِ واریاہ مَزٕدار ہٮ۪لدی کیٛازِکہِ اَتھ کٕنکَس منٛز چھُ فایبَر آسان تِتِس وٕچھو یہِ سپوٗن یُس زَن چھُ چَمچہٕ یُس زَن چھُ یہِ چھُ سِلِکانُک مِلان اَمہِ سۭتۍ چھُ آرام سان بَچہِ کھٮ۪وان اَمہِ سۭتۍ چھُنہٕ لَگان تہِ کینٛہہ یہِ چھُ واریاہ لۄکُٹ چَمچہٕ آسان تُہۍ ہیٚکِو تُہۍ دُکان پٮ۪ٹھ نِتھ تہٕ مےٚ چھِ اُمید تۄہہِ آسَن یِم ریسِپیٖز پَسنٛد آمژٕ باقٕے اگر تُہۍ چَنلہِ پٮ۪ٹھ نٔے چھُو تُہۍ لایِک شِیَر تہٕ سَبَسکرٛایب کٔرۍزیو ضٔروٗر تِکیٛازِ یَتھ چَنلہِ پٮ۪ٹھ اِنشاء اللہ روزَن تۄہہِ مِلان واریاہ آسان تہٕ مَزٕدار ریسِپیٖز توٚتَتھ تام بِہِو رۄبَس حوالہٕ تُہۍ تہِ تہٕ أسۍ تہِ اللہ حافِظ